ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اچھ تہ ست پیام زینب ٹی وی پہ مخاطب پروگرام زندگی ہند سفر ہیت تہندس خدمت مز حاضر بیاہ اخ شمار ہیت یت پروگرامس مز تمن ذاکرانی کرامن ست کت کرانوشر رسائی ادبس قشر کلاسکی مرسی گڈ آس بورمت ات پوچھر آسک دتمت تو یہ آسک جائے جائے واترمت دپو یمو ات خدمت آس کرمو ات ادبس آبیری آس کرم اچھ تم نش گسان تو مرسند حوالہ تم ست کت کران امکن رموزن ہند حوالہ یا امکن اوزانن ہند حوالہ یا یو زن قشر مرسی ونکنس حیت ہے تم کے حوالہ تھی تم ست کت کران یا یم زن تو سانو نفو ات مز علمی کمالات ہمت تم حوالہ تھی تم ذاکر صبن ست کت کران تو آج اڈینا گامس اندر اگر یمس اڈینا گامچ کت کرو تو یہ مرسند حوالہ سٹھا زرخیز علاقہ تو یم علاقن یم گامن سٹھا تھد پائک ذاکر پید کرمت تو آج سیس خاص شخصیت یم ذاکری ہندس فنس ست وابستہ قریباً گئی یمن پانچتاجی وری مرسی پران تو ات فنس ست وابستہ مجلسن مجھ مرسی پران باقاعدگی ہند پہ مجلسن ہند اخ ذاکر تو بیچ سبن اندر تہ مرسی پران اس زون آز مناسب آز کرو امت ذاکر صاحب ست کت مرسن ہند حوالہ ام سن یہ تجربہ کرو حاصل یہ زن ام سند مرسی ہند حوالہ امن نش زانکاری سو واتنو تہ نش یا کرو اوزانن ہند حوالہ امن ست کت تو بہرحال روزو نیل تہ تو ذاکر صبس درمیان بلکہ یمو سید سیود ذاکر صبس کن یم ون یم سانہ پروگرام زینت بنان ذاکر حاجی زوار غلام حسین پرے صاحب السلام علیکم۔ وعلیکم السلام۔ ذاکر صاحب ام بروٹ کرو تہ ست ذاکر ہند حوالہ کت ام کے فن کے حوالہ کرو کت یا یم تہ تجربہ اس تہ تجربہ چھو یا اس تہ زندگی ہند سفر چھو ونیک تام تم حوالہ کرو تہ ست کت مگر گوڈنیت کرو شروعات یمے سوالہ ست تہ نش یہ زاننے کوشش زی تہ کر چھو زامت کت ماحولس مز پریتھو تہ کت پہ سپز تہ گرس مز اندر تربیت تو کت پہ او تہ مرسی ہندس شعبس کن پتہ ہنا ون تو سان ناظرین تہ بہس گوڈنیس پیام زینب ٹی وی شکریہ کران یم پریت جائے واتان یم اس نش واتان یہ کلام جائے جائے اس کیا مزور دمو یمن یم دی مزور جنائے فاطمہ زہرا سلام اللہ علیہا یم واتن اس نش فن پریت جائے واتان محنت کران شکریہ شکریہ امی حوصلہ افزائی خطر۔ تو ذاکر صاحب یم سات اس تہذ کت کران تو تھی ال پل محیط تہد ذاکری ہند اس یہ پانچتہ ورین پہ محیط تو یمن پانچتہ ورین رودو تھی برابر ذاکری کران اکہ جائے پہ گسان بیکہ جائے گسان مرسی پران ازادار ودناوان رونوان مجلس برپا کران دپو سو کس جائے چھ یتن تہ مجلس پرمت یتن مرسی پرمت چھو مگر اس کرو کت مرسی ہند حوالہ تہ سکے تھی ذاکر اہل بیت علیہم السلام مگر گوڈنیت یژھو اس تہ نش یہ زن یہ سوال کرو اس تہ گوڈنیت زی تہ کر زو کت ماحولس مز سپز تہ پرورش کت پہ سپز پتہ تربیت تو کت پہ او تہ پتہ مرسی ہندسی شعبس کن تو یژھو زی بہ سا گژھہ ذاکر اہل بیتی بنن ات کیا راز اس پت کن ہنا ون تو سانہ ناظرین بہ آمت بت بگس مز مے موج تت کیا سن سن اس کنوہ شیتھ تو پانچتجی یعنی کنوہ شیتھ تو پانچتجی ہس مجھ تھی بد بکس مزہ زامت یل زن تھی بسکین وڈی تو لگ بھگ ستستھ وری گانے ونکس تھی ستستھ وری ایج تہذ تو یم سات تھی بد بکس اندر زو تو ات گئی تہ تربیت پتہ تربیت گئی بہت پہ گسان تور ماج سات روزان موج اس نان تہ تی اچھا نان تہ تی اہن میری مل سن موج تس تی ات تور زمین پمین پتہ تو پتہ ہوش مے اتی مرسی دپ یم سات تہ لوکچار پن شر پان تو پتہ اوت اڈن اڈن تو وڈنس مجھ زن تہ بابہ صب تمس ہس نا کز بائی بارن اس مے بابس نا حاجی غلام حسن پری اچھا سہ مرسی پہ زیارت کر تم تپری حج پہ تو تمس جگ گسان اگ صبن اگ سے یوسفس نش تمس وتھن بہن بیس ات مرسی تہ پہ شبن تہ پہ تو پتہ ہسا ہیچ مے مرسی اگر تہد گرچ کت کرو تو یہ ماحول کت تہد گرک ماحول مطلب یہ ماحول جان نماز پران
روزو ٲسۍ دَران بیٚیہِ ٲسۍ کَران کٲم تہِ ٲسۍ یہِ اوس کَران اکبر کٲم چھِ ماحول چھُ تۄہہِ اوسمُت. تیٚلہِ آسہِ شامنَس آسہِ پھیٚکے مَسلن ہٕنٛز ذِکِر تہِ سَپدان آسہِ آ اَکھ صُبحن ٲسۍ تھوٚمُت جایہِ جایہِ مَسجِدَن منٛز اِمام بارَن منٛز زَنہِ مَرٕد گژھان ٲسۍ شامَس نٮ۪ماز ٲسۍ پَران یِم ٲسۍ یِوان زَنہِ گَرے نٮ۪ماز پٔرِتھ تہٕ أسۍ ٲسۍ پَران تٔتی پَتہٕ ٲسۍ کَران تعلیٖم اصوٗل تۄہہِ اَتہِ ٲسۍ تۄہہِ پَتہٕ شامَس ٲسۍ گژھان تُہۍ ٲسِو اِمام بارَس منٛز گژھان یا مَسجِد سۭتۍ تَتہِ ٲسۍ فقی مَسٲیلَن مُتعلِق تۄہہِ تعلیٖم یِوان دِنہٕ آ تہٕ کَم کَم فقی مَسٲیِل ٲسۍ تۄہہِ وَننہٕ اَتہِ یِوان نٮ۪مازِ ہِنٛدۍ روزان یِم زَن نٮ۪مازِ منٛز دَرکار چھِ غسلَس مُتعلِق عضوَس مُتعلِق تۄہہِ چھُو پانہٕ قۄران شریٖف تہِ پوٚرمُت تہٕ ختم کوٚرمُت تۄہہِ اہن حظ تہٕ یُس زَن تہٕ پَتہٕ تُہۍ پَتہٕ یُس زَن اگر تُہۍ تۄہہِ معاشیتٕچ کَتھ کَرو یُس یہِ گَریُک گُزارٕ چھُ یہِ کِتھ پٲٹھۍ اوس تۄہہِ چَلان گَریُک کَتھ پٮ۪ٹھ ٲس تُہٕنٛز معاشیت دَرمَدار کَتھ پٮ۪ٹھ ٲس تُہٕنٛز معاشیت کاربارَس پٮ۪ٹھٕے کیٛاہ کاربار ٲسِو تُہۍ کَران رَگبَر کٲم ٹۄپہٕ کٲم باقٕے کامہِ ٲسِو گَریُک گُزارا أتھۍ پٮ۪ٹھ کَران تہٕ کٔژ بٲے بارٕنۍ ٲسِو تُہۍ أسۍ ٲسۍ ژور بٲے بارٕنۍ تہٕ تُہۍ ٲسِو زِٹھی تُہۍ ٲسِو زِٹھی بیٚیہِ حظ بیٚنہِ زٕ تہٕ ییٚمہِ ساتہٕ جِناب أسۍ کَتھ کَرو مَرثِیَن ہِنٛدِ حوالہٕ کَرو تِکیٛازِ تُہۍ چھُو اَکھ باقٲعدٕ ذٲکِر اَکھ چھُو تُہۍ زَن یہِ مَرثِیَن ہُنٛد اوٚپ ژوٚپ یہِ مَرثِیَن ہٕنٛز زیر یہِ کَتَس لٔج تۄہہِ بُجہِ بوٚگ اچھا تٔتی ٲسۍ کَران چوٗنٛکہِ تُہۍ چھُو بُجہِ بوٚگسٕے منٛز پانَس آمٕتۍ جِناب تہٕ اگر أسۍ بُجہِ بوٚگٕچ کَتھ کَرو بُجہِ بوٚگَس یہِ چھُ مَرثِیَن ہُنٛد مالنٕے وَزَن چھُ بُجہِ بوٚگ بِلکُل صحیح صحیح کَتھ اَتہِ چھِنہ ذٲکِرٕے ٲسۍ ذٲکِر فضل علی چھُ اوسمُت ذٲکِر غلام حُسین اچھا تہٕ فضل علی صٲبَن چھو تۄہہِ کُنہِ مضموٗنَس واریاہَن تعلیٖم کَتھ مضموٗنَس سروٗر چھُ أکیٛاہ یہِ کَفَن بیٚیہِ چھُ مۄختَس کٔرمٕژ تعلیٖم واریاہَن مَرثِیَن. یۄس تۄہہِ گۄڈنِچ مَرثی پٔرو ییٚلہِ نہٕ تۄہہِ تعلیٖم کٔرٕو مَرثِیَن سۄ کۄس مَرثی چھِ گۄڈنٮ۪تھ یۄس تۄہہِ پٔرو؟ اَسہِ پوٚر سروٗر گۄڈنٮ۪تھٕے. کَتہِ پوٚرُو سُہ؟ پوٚر گامسٕے منٛز. ییٚلہِ تۄہہِ گۄڈنِچ لَٹہِ مضموٗنَس سروٗر پوٚرُو تَلہٕ حظ کِتھ پٲٹھۍ پوٚرُو سُہ سروٗر کٔرۍتو سُہ مار سانٮ۪ن ناظریٖن عرض کٔرۍتو بِسمہِ اللہ شُکوتا صاحب اِمام سان سون مولا بخشِن نٮ۪صب ثواب اَسہِ گۄناگار شُوارُے اوس موس مو او کٔرۍتو نظرا پَنٕنٮ۪ن اَمولَن تَسہِ وا اَسہِ وَسی لا مو تُہۍ تہِ یاد کٔرِتھ تَسٕنٛدے محبت وَدنا کٔرۍ توس بٔرۍ توس لو درٛایا وَڈٕ وارسٕے موسمَس کۄچھِ کے ہاے ہاے زول مو ظٲلمو ترٛیش منٛگنہِ ریش ساے پھیت مظلوم خلقو ترٛیش بۄچھ ارسار کاران پیومُت چھُم سور آیا لو خۄدایا ہیٖتو پایس پیٖتو دیٖتو اکوے ترٛیشہِ پیالو زَن مارِوم گبر
قاسمت اکبر لشمای اصغر خرد سالو شاہ چھس کھسان چھس وسان ونس یت کالو یلی امام حسینس کوش پٹ آو مارن علی اصغر کتھ پٲٹھۍ اوس آلو دِوان پنٛنٮ۪ن دردِلن گوٚوُم اکہِ اکہِ نیران تُہۍ بٲے تہٕ گبر صبر کارِم یوٗت کالو پھیوٗر فراتس کُن تہِ دِتُن آلو اَتہِ زَن شہیٖدن آلو یِم ٲسۍ لَرِ لَرِ پھیران بوزان ٲسۍ اِمام حسین آلو سِکِتن ہُہ پھیوٗر فراتس کُن عباس تھار راٹھ تام یہِ وقت رٔٹی جا ملالو عباس یتم تھار راٹھ تام یہِ وقت رٔٹی جا ملالو اَمہِ پَتہٕ پھیوٗر أمِس ماسوٗمَس کُن دوٚپُن حظ پوترو بہٕ چھُسا یہِ مُسافِر پوترو یُتھ نہٕ با ملال گٔژھے کور ہم کپن ہو مےٚ أچھے بوے تہِ ڈولان چھِ بے کفن تہٕ دفن نیٚدرو بہٕ ووس گُلالو اَدٕ پانے دۄکھ لدن یِمس شام شر پان ڈن نالو تمے سات قبرِ کھنے زمین ما ون کول مے آ مانت حوالو جزاک اللہ جزاک اللہ. تہٕ ذٲکِر صٲب گوٚو تُہُنٛد سِلسِلہٕ مرثی پَرنُک شروٗع اَتہِ پٮ۪ٹھٕ تہٕ اَتہِ اَپور کِتھ پٲٹھۍ روٗد تُہُنٛد سفر پَتہٕ پَکان برونٛہہ کُن برونٛہہ کُن اَمہِ مرثِیَن ہُنٛد تہٕ کۭژاہ مرثی کَریو تۄہہِ یاد تہٕ اُستاد کُس روٗد پَتہٕ تۄہہِ یِمن باقین مرثِیَن یِم تۄہہِ مجلِسن منٛز پَتہٕ پَرِ باقٕے مرثی ہیٚچھ مےٚ باقٕے اُستادَن نِش تہِ مُصوٗف حاجی مُصوٗف نِش کٔر یہِ واریاہ نقٲشی کٔر باقٕے تہِ کٔر تَتہِ دِل کوٚر دِل چھُ یِمے فقیٖر ہُنٛدُے یِم کٔر أتی مےٚ واریاہ مرثی کَپھس وَپھس دِل تہٕ باقٕے کوٚر کیٚنٛہہ اَتہِ سُہ ژۄندٕ پورِ کاجمہِ صٲبَس نِش تہِ کیٚنٛہہ مضموٗن نٔے ٲسۍ تِم اگر أسۍ یہِ مرثِیَن ہِنٛدِ حوالہٕ تۄہہِ سۭتۍ کَتھ چھِ کَران زِ کۭژاہ مرثی کَریو تۄہہِ یاد مےٚ ہَسا چھِ تقریٖباً ژَتجی پانٛژتٲجی یاد ژَتجی پانٛژتٲجی اَتھ منٛز چھُ حمُد ناتھ تۄہہِ سٲرسٕے چھُنہٕ حمُد ناتھ کینٛژھن چھُ تہٕ صٲب اگر أسۍ کَتھ کَرو اَمہِ کٲشرِ مرثی ہٕنٛز اَمہِ رسٲیی اَدبٕچ کَتھ کَرو أسۍ تِکیٛازِ یہِ چھُ با کمال علم اَتھ منٛز چھُ علم تَمہِ آیہِ وَننہٕ آمُت تِمو چھُ تِمو مُصنِفو علمی کمالات کٔرمٕتۍ تہٕ تِم مرثی چھَکھ وَنِمَژٕ تہٕ اَتھ چھُنہٕ جورٕ کُنہِ جایہِ تہٕ مےٚ ؤنۍتو یہِ علم حٲصِل کَرنہٕ خٲطرٕ یہِ مرثی ہیٚچھنہٕ خٲطرٕ کَمَن کَمَن اُستادَن نِش پیوٚو گژھُن تۄہہِ باقٕے پَتہٕ کَریو تۄہہِ مرثی یاد باقٕے مرثی تہِ کَریو پَتہٕ یاد تۄہہِ تہٕ کوٚت کوٚت پیوٚو تۄہہِ گژھُن
یِم اُستاد حٲصِل کَرنہٕ باپَتھ؟ مےٚ ہَسا اوس بٕتھِ بُک تہٕ تَتہِ کوٚرُم حٲصِل واریاہ مَرسی. اچھا. تہٕ بیٚیہِ کَرِ یِم اورٕ یورٕ اَنہِ ریٖل تہِ یِمَن زٲکِرَن نِش، حاجی مُصطفِس نِش، نقٲشی ٲس، باقٕے واز اوس، باقٕے مَرسی آسہٕ، تِم اوسُس بہٕ ریٖل اَنان کٔرِتھ تہِ ہیٚچھان اوسُس. تِم ٲسۍ بَجہِ بَجہِ یِوان سون تہِ مَرسی پَرنہِ، بیٚیہِ ٲسِم ژٕنٛدٕ پورِ تہِ سٕنٛدِس قٲجمہِ صٲبَس نِش. چوٗنٛکہِ تُہۍ چھُو وٕنکیٚنَس تُہٕنٛز ایج ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تۄہہِ چھو 77 ؤری وٕنکیٚنَس ایج، مےٚ ؤنۍتو آز چھِ یُس زَن سون اَکثر نوجوان تِم تہِ چھِ یَژھان اَتھ فیٖلڈَس منٛز یُن، یِوان تہِ چھِ شَدٕ مَدٕ سان، تہٕ اَصٕل گژھیٛا ٹیپ رِکاڈ پٮ۪ٹھ یا موبایلو پٮ۪ٹھ چھِ یِم وَزَن بوزان یا الفاظ چھِ بوزان، یاد چھِ کَران سُے، کِنہٕ اُستاد گژھِ اَصٕل حٲصِل کَرُن؟ اُستاد تہِ گژھِ آسُن اَصٕل حٲصِل. ہُہ ما چھُ گژھان گوٹفِکیشَن یُس بیٚکہِ سُنٛد موبایلہٕ پٮ۪ٹھ بوزان؟ کُنہِ جایہِ آسہِ تَتھ گژھان گڑبڑ تہِ چھِ گژھان. تۄہہِ کیٛاہ باسان اَصٕل کُس چھُ؟ اَصٕل چھُ اُستادٕے کَرُن حٲصِل. تہٕ ذٲکِر صٲب، اَسہِ ؤنۍتو تُہۍ، تُہۍ چھِو وَنان 42 مَرسی چھےٚ مےٚ یاد، أسۍ کِتھ پٲٹھۍ ہٮ۪کو اَتھ کٲشرِس رَسٲیی اَدبَس، اَتھ کٲشرِ کٕلاسِکی مَرسی پنٛنہِ کِتھ پٲٹھۍ ہٮ۪کو زیادٕ کھۄتہٕ زیادٕ أسۍ پوچھر دِتھ، زیادٕ کھۄتہٕ زیادٕ عروٗج ہٮ۪کو أسۍ دِتھ، کیٛاہ پَزِ اَسہِ کَرُن؟ اَسہِ چھُ اُستاد کَرٕنۍ حٲصِل، پَرُن برونٛہہ کُن پَکُن، فَن پَکناوُن، اَتھ پَزِ سارنٕے کَرٕنۍ کوٗشِش، یہِ چھُ اَتھ مَسجِد منٛز گژھُن، بوزُن، أتی لَبَن نَتہٕ یِن مَسجِد تھٲیِتھ یِن لوٗکھ تہِ گژھِ نہٕ کَرُن. تہٕ اگر أسۍ کَتھ کَرو یِم یِم زَن کٲشرِ مَرسی چھِ وٕنکیٚنَس وَننہٕ آمژٕ، کٲفی تعداد چھُ کٲشرٮ۪ن مَرسِیَن ہُنٛد، مضموٗنَن ہُنٛد یِمہٕ وَننہٕ منٛز مُصنِفو ووٚنمُت چھُ، ییٚلہِ زَن وٕچھان چھِ أسۍ زٕ ڈاے ہَتھ مضموٗن یِمَن وَزَن آسہِ پَرنہٕ چھِ یِوان، باقٕے یُس زَن کَلام چھُ سُہ چھُ پَڑا، تَتھ گٔژھ کوٗشِش گژھٕنۍ تِم وَزَن تَمے کَرٕنۍ تہٕ تَتھ کُن تہِ گوٚژھ گُزرُن. تُہۍ تہِ چھُو ذٲکِر اَکھ، تُہۍ چھِو وَنان بہٕ چھُس 77 وول، سُہ چھُکھ اَکھ پرٛون ذٲکِر اَکھ، سُہ چھُ بیٚیہِ مَجلِسَن منٛز، مَجلِسہٕ یِمَن بَجَن بَجَن مَجلِسَن منٛز چھُ تُہۍ مَرسی پَران، تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو اَتھ یہِ مَرسِیَن وَزَن دِتھ، کیٛاہ پَزِ اَسہِ کَرُن؟ اَتھ چھُ مُصنِفَن نِش گژھُن، تِمَن چھُ وَزَن، تِم تَتہِ کَرُن وَزَن حٲصِل. مُصنِف چھِ مومٕتۍ، وٕنکیٚس چھِنہ بیٚیہِ نٔے مُصنِف، تِمن نِش وٕچھن وَزَن، اگر نہٕ وَزَن آسٮ۪کھ اگر نہٕ تِمو تِہنٛز کٲم ٲس مَرسی، یِتھ پٲٹھۍ پرانیو مَرسی مُصنِفو چھِ اَسہِ لیچھمٕژ، مِرزا ابوُل قاسِم صٲب چھِ ٲسۍ مٕتۍ، تِمو چھِ مَرسی لیچھمٕژ، یا مُنشیو چھِ لیچھمٕژ حظ، مُنشی صٲبو چھُ واریاہو چھُ لیچھمٕژ مَرسی، مگر تِمو چھُ پَتہٕ یِمن ذٲکرن پٮ۪ٹھ ترٛومُت، ذٲکرو دیُت اَتھ پَتہٕ وَزَن، تہٕ سُہ وَزَن چھُ تُہۍ تُہۍ یِمو چھُ مُصنِفٕے وَزَن دیُتمُت، سارنٕے ما چھُ مُصنِفٕے دیُت وَزَن، وۄنۍ چھُ پیمژٕ کیٚنٛہہ مَرسی یِمن نہٕ وَزن تِمو دیُت، تِم چھِ پیمژٕ زٕ ژور ہَتھ آسان تِم پیمژٕ، تِمن کیاہ پَزِ اَسہِ کَرُن؟ تِمن چھُ گژھُن اَسہِ کٲنٛسہِ وَزن، یُس زَن وَزن آسہِ وَنان سُہ وَنہِ وَزن تہٕ مَرسی گژھن چالو. اَچھا، اَمہِ سۭتۍ مِلیو عروٗج سانہِ کٲشِر مَرسی. آ اَصٕل. اَگر أسۍ ذِکِر کَرو کٲشرٮ۪ن مَرسِیَن ہٕنٛز، خاص کر اگر أسۍ ذِکِر کَرو أمِس ذاکرِ اہلِ بیت علیہِ السلام سٕنٛز ذِکِر کَرو، أمۍ سُنٛد رول کیاہ چھُ اَتھ مَرسی منٛز؟ رول چھُ اَسہِ پَران، یہِ چھُ اگر مُصنِفَن فَن ووٚن تٔمۍ ووٚن یوٚتانۍ یہِ واتناوو ذاکِرَوٕے پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ ٲلِس، پرٛٮ۪تھ گامَس تہٕ پرٛٮ۪تھ محلَس، تہٕ اَمے سۭتۍ پَکان چھِ برونٛٹھ ذاکِر سٕنٛدِ سۭتۍ. صحیح صحیح. یعنی کہِ تُہُنٛد وَننُک مقصد چھُ اگر ہَسا ذٲکِرَن یِم زَن مُصنِفَن مَرسی پَتہٕ واتنٲو یہِ لُکَن تانۍ أمی ذٲکِر ذٲکِرَن، تہٕ أمۍ دیُت اَتھ پَتہٕ وَزَن، اَمہِ وَزنہٕ سۭتۍ کیٛاہ رُتبہٕ ہُریو اَتھ کٲشرِ مَرسی؟ وَزنہٕ چھُ وَزنَس چھُ اَثر، بیٚیہِ چھُ اَتھ یِوان لُطُف، ییٚمہِ ساتہٕ مَرسی مِسرِ پَران چھِ اَتھ چھُ اَثر آسان پَتہٕ اَتھ وَزنَس، اگر وَزَن پھُٹ مَرسی چھِ گژھان اَڑژٕٹ، تہٕ اَمہِ وَزنہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ وَزنَس پَزِ زیادٕ کوٗشِش کَرٕنۍ وَزَن کَرُن صحیح، صحیح وَزَن صحیح گژھِ آسُن وَزَن. تہٕ ذٲکِر صٲب، اگر أسۍ کانٛہہ مضموٗن پَرو، مضموٗنہِ سروٗر ٲسِو تُہۍ وٕنہِ پَران، اگر اَتھ منٛز وَزنَس منٛز ہَنا ڈَلہِ تہٕ اَصلَس منٛز ما گژھِ کینٛہہ؟ سورُے گژھِ فرق، کِہیٖنۍ چَلہِ. گوٚو تیٚلہِ چھُ اَسہِ وَزنُک بَڑٕ خیال، وَزنُک چھُ خیال تھاوُن، تہٕ اَسہِ چھِنہ تِم پٲدٕ کَرٕنۍ تِم اُستاد یِم زَن تہِ یہِ وَژھن محفوٗظ تھاوَن، یِم یہِ رَژھراوَن یہِ وَزَن، تہٕ اَسہِ چھُ اَمہِ وَزنُک تیٚلہِ خیال تھاوُن صحیح. جِناب، صحیح وَزَن کَتھ وَنو أسۍ؟ صحیح وَزَن ہَسا یُس چَلان آسہِ عام ذاکِرَن، پرٛانٮ۪ن ذاکِرَن ہُنٛد، یُس عامَس منٛز آسہِ، یُس عامَس منٛز ہُہ نہٕ کینٛہہ علاقٲیی وَزَن، علاقٲیی وَزَن گژھِ نہٕ آسُن. اچھا اچھا، تہٕ صحیح وَزَن وَنو بہٕ، یُس عامَس منٛز چَلان آسہِ، تہٕ سُے وَزَن پَزِ اَسہِ اختیار حٲصِل کَرُن، سُے پَزِ اَسہِ مَرسِیَن لاگُن تہِ، لاگُن تہِ. اہن حظ. تہٕ ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران، تُہۍ چھُو وٕنکیٚنَس مَجلِسَن منٛز تہِ مَرسی پَران، بَجَن بَجَن مَجلِسَن منٛز چھُو تُہۍ مَرسی، تُہۍ چھُو اُنجُمَنَس باقٲعدگی سان اُنجُمَنَس منٛز تہِ مَرسی پَران، تُہۍ اُنجُمَنَس منٛز کِتھ پٲٹھۍ میج تۄہہِ وٲرۍ؟ مےٚ حظ اوس اَتہِ بابہٕ صٲب اور گژھان، سُہ تہِ اوس تَتہِ مَرسی پَران، اَکھ سۭتۍ جُسفَس سۭتۍ، علیہ رحمَس، خۄدا سوٗز رحمت تٔمِس، تہٕ تٔمِس اوس خدمت تہِ کَران، یہِ تہِ کَران، تہٕ بیٚیہِ اوس تَتہِ مَرسی تہِ پَران شَبَن وَبَن، تہٕ بہٕ تہِ اوسُس آسان سۭتۍ، تہٕ پَتہٕ ییٚمہِ ساتہٕ مےٚ مَرسی ہیٚچھ صحیح پٲٹھۍ، پَتہٕ نیوٗس بہٕ اَکھ سۭتۍ محمدَن
ذٲکِر. گوٚو تۄہہِ اوسوٕ گۄڈٕ پَنُن پان مَننومُت کٲشِر پٲٹھۍ، تۄہہِ اوسوٕ پَنُن پان تَیار کوٚرمُت مَرضی سٕنٛدِ خٲطرٕ، تُہۍ ٲسِو اکھ باضٲبطہٕ ذٲکِر بَنیمٕتۍ ییٚمہِ ساتہٕ تُہۍ اونجمَنَس منٛز. جِناب کٔژ ؤری گوٚو تۄہہِ اونجمَنَس مَرضی پَران؟ مےٚ حظ گٔے اکھ سۭتۍ مام اونجمَنَس منٛز پٔر مےٚ اکھ سۭتۍ مامدِن سٲری 17 ؤری ٲسۍ تٔمِس کیٛاہ کوٚت اوسُس، تہٕ تَتہِ پٮ۪ٹھ تہِ گٔے وہ لگاتار پَران لگاتار پَران. تہٕ کَم کَم مضموٗن ٲسِو تُہۍ یِمن مجلِسن منٛز پَران اکثر بیشتر؟ صافی ٲسۍ پَران، سروٗر ٲسۍ پَران، یہِ ہسا یہِ کَفَس ٲسۍ پَران، یہِ ہسا مۄختہٕ ٲسۍ پَران، واریاہ مَرسی مضموٗنہِ کَفسہٕ منٛز پٔرۍ تو تبرُکن سانٮ۪ن ناظرن کیٚنٛہہ مِسرٕ، کٔرۍ تو بِسم اللہ. یا شاتر چھاتن لار لاد کوتُر سیر کریاتن بشوت شاہی نے آز لجی چھاک چانس کوتر فوجس مدین لجکھ وام گنڈاک لا رو أنِکھ أسیٖر کربلا نا چارو کرنکھ مرن پنجرٕ کھنجراو تہٕ نٲزو سۭتۍ بے دی نے لدنکھ سر ناز شاخن ناز دا رو کوٚرُکھ کبوٗتر ہرمان شِکار کٔرٕکھ ترٛیش اَتٮ۪ن رٲش آب دامن بۄچاتہِ مٔرۍ بٔرۍ ہو کانہٕ پھلے چھکو بٔرۍ اکھ بدن نٲزو اندامن ژھرٛٹھ دِیِکھ کانن کَنٮ۪ن تلے ترٛٲوِکھ یِمام حُسینس کرٛیکھ نکھٕ پھیکی جو دا جو دا مٲرۍ مٲرۍ سارِ را ہا ہا زونا خوٗن حالا لے کٔرِتھ أسیٖر بیٖبہٕ کھارٮ۪کھ مونٹن کجاوَن اندارو آموی بو پھِروُکھ بیمار پارشار کٔرتھٕ زنجرن ہوٗد پنجرو نِشستہٕ تس گنڈو سۭتۍ روٗد موت نٲزو وا گرمہٕ سۭتۍ پھرٛکان بو پھوران شاہ ہا جزاک اللہ جزاک اللہ. ذٲکِر غلام حُسین پَرے صٲب یہِ چھےٚ فضل مرضی صحیح. تہٕ اگر أسۍ
چھُکھ تۄہہِ یِمن مرضی تُہۍ پَران چھُکھ، تۄہہِ کۄس مرضی چھے، ٹٲٹھ مرضی، یار مرضی، یُس تُہۍ یَژھان چھُو بار بار پَرہا بہٕ، تِکیازِ ژَتجی مضموٗن چھُو تُہۍ پَران. یوٗسُف یِہوے فقیٖر ہُنٛد، فقیٖر ہُنٛد یوٗسُف، تَمہِ منٛز پٔرۍ تو تَورُکن کیٚنٛہہ مِصر. دیوان زان دِمہٕ نا پٔری یاد، سپنو بیداد، یاد چھُمے پیوانو، تِم کربلا یکہِ شہید بیکس شیر، بیٚیہِ سُمے دانو، بیٚیہِ سۄ اَڈٕ کٔج اوٗنٛٹس پٮ۪ٹھ سٔگیٖر، تَس چھُ مُرے شیر، اوس لا یا نو، وَنہِ کیٛاہ گُزریو کیوں، قتل گٔے مٔنٛزِ کو پھاسہٕ کُن ییٚلہِ درٛایے، ووٚتھ پھلکو پٮ۪ٹھ مالکن تہِ واو لا، ییٚلہِ بایے بِنہِ سمکھنہِ آیے، ووٚتھ پھلکو پٮ۪ٹھ مالکن تہِ واو لا، ییٚلہِ بایے بِنہِ سمکھنہِ آیے، کون گاو آلو مستی تو والا، ییٚلہِ اَڈٕ کٔج وونٛٹ پٮ۪ٹھ وٹھ لا، گژھِ نالہٕ مَچہِ رُٹنہٕ بابہٕ پادشاہ، ٲسٕس میٖر دِوان جایے جا آیے، دَپان ٲسٕس بابو میون گٔے صٲب کیٚنٛہہ مالا لا، کَرتَم کَتھٕ چھُ مولو آمُت لَگایہِ بَلایے، میون گٔے صٲب کیٚنٛہہ مالا لا، کَرتَم کَتھٕ چھُ مولو آمُت لَگایہِ بَلایے، ساسٕے لۄکچار سیٖنَس پٮ۪ٹھ کٔرمٕژ مےٚ ہٲے لا، وَنتَم ہو بابہٕ آز کوٚت گٔیے سۄ مایے،
آز کر ہم اتن کھورن زنجر ات لا ون بہ معصوم دار وونٹ گرا آئے ذاکر صٲب ییٚمہِ ساتہٕ أسۍ یِمن مرثیَن ہٕنٛز کَتھ کران چھِ کوتاہ اَثر چھُ یِمن مرثیَن منٛز کیُتھ وَزن چھُ یِمن تِمو مُصنِفو دیُتمُت یا تِمو وۄستادو دیُتمُت یِم اَتھ سۭتۍ کران ٲسۍ تہٕ کِتھ پٲٹھۍ چھِ یِمو حق ادٲیی کٔرمٕژ اَمہِ کربلاہَس منٛز کِتھ پٲٹھۍ کَم کَم ظُلم آیہِ امام حُسین علیہ السلام تہٕ وسلامَس کرنہٕ کربلاہَس منٛز تہٕ کِتھ پٲٹھۍ چھُ یِمو مُصنِفو سٲنۍ اَمِچ قلم بندی کٔرمٕژ یہِ اَستامَتھ واتنومُت تہٕ چوٗنٛکہِ تُہۍ چھُو زوار تہِ حٲج صٲب تہِ ییٚمہِ ساتہٕ تُہۍ کربلا وٲتِو تَتھ جایہِ وٲتِو یَتَس اِمام حُسین علیہ السلام شہید کرنہٕ آو کیٛاہ کیفیت گٔے تَمہِ ساتہٕ تَتہِ کُس مضموٗن پوٚرُو تَتہِ تہٕ کِتھ پٲٹھۍ چھِ سٲنۍ کٲشِر مُصنِفَن تَتَس یاد کوٚرمُت اِمام حُسین تہٕ کِتھ پٲٹھۍ چھِ تِمن ظُلمن ٹھیٚور دیُتمُت ییٚلہِ حظ گونی صٲب ٲسۍ کربلا وٲتۍ یہِ مُصنِفو ووٚنمُت اوس کلام تہِ حظ وُچھ اَسہِ ہُہ بوٗت تَتہِ سُہ آسہِ برابر بہٕ وَنہٕ کیٚمِس بہٕ چھُس شُکریہ کران چون یہِ چھُ تُہۍ چھُو واتناوان پرٛٮ۪تھ جایہِ یہِ پروگرام ییٚلہِ کربلا واتہِ وُچھ یہِ مُصنِفو ووٚنمُت چھُ تہِ وُچھ اَسہِ برابر ہُہ بہٕ ہُہ پھِران تہٕ شاہ سٕنٛدِ اِسمہِ اعظم تاس قۄد شے سِدرت مُن تہٕ پَران ذِکرِ علی علی ہمیشہٕ اَنبیا بایے لا اَس ییٚلہِ تِم مان سخت مُیما اوس آ سانے کران اوس آ سا کِتھ پٲٹھۍ ووت شہری خۄدا کیٛاہ آس پیش درسار آیہِ کربلا مٔرِتھ تہِ لوٚگُس نہٕ آرام روحَس لٔجِس لار تٔے شاہَس عۄقدٕ کام کٲم پیش آس واہِ مٲدا جنگیو دُکھ تہٕ باد رُک بدرویو بدرِ دیٖنس ہیوٚت ہس کس کورہس امام حسین کان نانے شان حضرت سندے کوٚرہَس امام حُسین کان نانے شان حضرت
شان گری کور تسبیح زارا ژنس جگرو یل وچن جان میر شاہ حسین ڈولان تاپس کت پا وہ سارا کروالی مرض بن فدیس بن دکلا دباب تجھے میانہ کام سی میرا مار میرے ہو میانہ کام سا رے کے میرا اب ایش میں اما جناب زارا کت پاٹ وزاد بدنس تل آئی کران حسینا حسینا ہو یا سینو آئی کران حسینا حسینا ہو میانہ آلہ یا سینو پوترو میں شاد پیار شاد پیار مینو زون چمار نائی شاد بیٹ کو چا آئی سینو جناب زینب التماس کران سادس سادو خدا یاد ہیت اسہ وات دت ون درائی نا سکی
پیونو یہ معصوم مے سات آئی باب سزو بوت وچ سکی یم آسوم مے سات آئی باب سنجو مائی بوت وچی سکی ہنو یم آسوم مے سات آئی باب سنجو مائی بوت وچی سکی نو امس سٹھا بچ باباس کوچ ذرا ہے تاس کی نو جزاک اللہ ذاکر صٲب دل چھُنہٕ مانان کینٛہہ تشنہٕ لب چھِ بیٚیہِ تہِ کرہاو تۄہہِ سۭتۍ امہِ حوالہٕ کتھ مرضی ہِنٛدِ حوالہٕ کرہاو کتھ انشاء اللہ خۄدایَن اگر اسہِ زندگی دِژ تۄہہِ تہِ تہٕ اسہِ تہِ أسۍ یِمو بیٚیہِ تُہنٛدِس دولت خانس پٮ۪ٹھ تہٕ بیٚیہِ کرو کٲشرٮ۪ن مرضی ہِنٛدِ حوالہٕ کتھ تِکیازِ یہِ چھُ سُہ علم یہِ چھُ سُہ سمندر یتھ نہٕ اونٛت وونٛت کِہیٖنۍ چھُ بہرحال تۄہہِ دِتو اَسہِ پَنُن قۭمتی وقت تۄہہِ دِتو مرثی ہِنٛدِ حوالہٕ اَسہِ زانکٲری تۄہہِ دِتو مرثی ہِنٛدٮ۪ن رموٗزَن حوالہٕ اَسہِ زانکٲری تۄہہِ دِتو اَمہِ کٮ۪ن اَوزاوَن ہِنٛدِ حوالہٕ زانکٲری اَمہِ زانکٲری باپتھ بیٚیہِ قۭمتی وقت دِنہٕ باپتھ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ شُکریہ. اَسَلامُ علیکُم. اَسَلامُ علیکُم وَرحمتہ اللہ. بہرحال ناظرین أسۍ کَرو تُہُنٛد تہِ شُکریہ زِ تۄہہِ روٗدِو برابر اَسہِ سۭتۍ یَتھ پرٛوگرامَس منٛز. سٲنۍ چھِ یِہوٚے کوٗشِش روزان زِ تۄہہِ تامَتھ گٔژھۍ تِم ذٲکِر صاحبان واتٕنۍ یِمن مرثین سۭتۍ وابستہٕ چھِ یِم اَتھ یِمو پَنُن اَتھ فَنَس پَتہٕ پَنُن پان صرف چھُ کوٚرمُت. سون مقصد چھُ صرف سے صرف یِتُے آسان زِ تۄہہِ تامَتھ گٔژھ نٔو نٔو زانکٲری کٲشرِ رسٲیی اَدبہِ کہِ حوالہٕ کٲشرِ مرثی ہِنٛدِ حوالہٕ زِ وٕنکیٚنَس کیاہ حیت چھِ اَسہِ اَتہِ, أسۍ کِتھ پٲٹھۍ ہیٚکو اَتھ زیادٕ کھۄتہٕ زیادٕ عروٗج دِتھ تہٕ کِتھ پٲٹھۍ ہیٚکو أسۍ نٔو پُے یۄس زَن تہِ سٲنۍ چھِ نٔو پود یۄس یِنہٕ واجہِ چھِ سُہ کِتھ پٲٹھۍ ہیٚکو نہٕ أسۍ زیادٕ کھۄتہٕ زیادٕ رٲغِب کٔرِتھ اَتھ فَنَس سۭتۍ. تہٕ أسۍ کَرو تُہٕنٛدٮ۪ن یِم زَن تُہٕنٛز آرا چھےٚ, یِم زَن تُہٕنٛز تجویٖز چھِ اَمہِ حوالہٕ, تہٕ أسۍ چھِ تُہُنٛد اِنتظار کَران زِ تُہۍ کۄس نٔو نٔو تجویٖز سوٗزِو اَسہِ, تُہُنٛد مَشوَرٕ کیٛاہ چھُ اَتھ مُتعلِق. تہٕ بہرحال آز گوٚو یِتُے نَس, تہٕ دِیِو ییٚتہِ نَس پیامہِ زینب کِس پوٗرٕ ٹیٖمَس ییٚتہِ نَس اِجازت, تُہۍ بِہِو خۄدایَس حوالہٕ. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ. فی اَمان اللہ. خۄدا حافِظ وَ ناصِر.